بسم الله الرحمن الرحيم. الحمد لله رب العالمين۔ تھٲیِو سٲلِم، الحمد لله رب العالمين۔ الحمد۔ وٕچھِو حظ، سِگنل اکھ گوٚو ہا، بیٛاکھ گوٚو ہا۔ ہاس تہٕ بیٚیہِ ہاس چھِ واریاہ فرق۔ یُس یہِ، یِم چھِ حرفِ حلقہٕ شےٚ، ہمزہ ہا، عین ہا، غین ہا۔ حرفِ حلقہٕ چھِ شےٚ، ہمزہ ہا، عین ہا، غین ہا۔ یِمن چھِ تَوَے وَنان حرفِ حلقی، تِکیٛازِ یِم چھِ حلقہٕ پٮ۪ٹھ ادا گژھان۔ یِم چھِ أکِس جایہِ نیران۔ عین تہٕ ہا چھِ أکِس جایہِ نیران۔ یہِ چھُنہٕ الحمدُ کینٛہہ، بلکہِ چھُ یہِ الحمدُ۔ تھوڑا گژھِ مسلہٕ، أسۍ چھِ وَنان، ییٚلہِ سیٖٹی چھِنا پرٛٮ۪شَر دِوان کُنہِ جایہِ، ییٚلہِ پرٛٮ۪شَر چھِنا سیٖٹی دِوان، تَمہِ آیہِ گژھِ تھوڑا آواز نیران ۂٹِس نِش۔ الحمدُ۔ تُہۍ پٔرِو حظ گۄڈٕ، گۄڈٕ گژھِ مین چیٖز، گۄڈٕ گژھِ ہا نیرُن کم۔ الحمدُ۔ الحمد۔ بیٚیہِ یِتھَے کٔنۍ، تھوڑا رَژھ۔ الحمد۔ بیٚیہِ رَژھ۔ الحمد۔ بِلکُل، بِلکُل۔ تُہۍ پٔرِو سٲلِم۔ الحمد لله رب العالمين۔ نہ، نہ، برونٛہہ کُن چھُنہٕ پَکُن کِہیٖنۍ حظ، یُتُے چھُ۔ الحمدُ۔ الحمد۔ اِشفاق صٲب، بیٚیہِ رَژھ۔ الحمد۔ نہ، ہا گژھِ نہ یِتھ کٔنۍ، پرٛٮ۪شَر چھُنہ سیٖٹی نیران، کٲشِر پٲٹھۍ سَمجھ، تَتھ چھُنہ سُہ گژھان یِتھَے کٔنۍ گژھِ ۂٹِس نیرُن۔ الحمد۔ بِلکُل۔ بیٚیہِ رَژھ۔ الحمد۔ یوٗسُف صٲب۔ الحمد۔ محمد یوٗسُف صٲب۔ تُہۍ پٔرِو حظ بیٚیہِ حالَس کالَس یہِ واتہِ بیٚیہِ۔ الحمد۔ الحمد۔ عمر صٲب، تُہۍ؟ الحمد۔ الحمد۔ بِلکُل۔ وۄنۍ چھُنہٕ الحمدُ پَرُن اَسہِ حظ۔ کینٛہہ۔ الحمدُ چھُ غلط۔ بلکہِ چھُ الحمدُ۔ یوٗسُف صٲب، اَسہِ پوٚر الحمدُ چھُنہٕ کینٛہہ، الحمدُ چھُ۔ ہا چھُ کَرُن حلقہٕ پٮ۪ٹھ، ہَٹہِ پٮ۪ٹھ۔ الحمد۔ عمر صٲب۔ الحمد۔ بیٚیہِ رَژھا۔ الحمد۔ اِشفاق صٲب۔ الحمد۔ الحمد۔ بیٚیہِ رَژھ، اوٚتام کٔرِو آواز رَژھ۔ الحمد۔ بیٚیہِ رَژھ۔ الحمد۔ نہ، آواز چھَنہٕ کَرٕنۍ بنٛد ۂٹِس کینٛہہ، آواز چھِ یَلہٕ ترٛاوٕنۍ۔ الحمد۔ بیٚیہِ رَژھ حظ۔ الحمد۔ الحمدُ گوٚو اَکھ۔ توجہ، الحمدُ چھُنہٕ پَرُن کینٛہہ۔ ہاس تہٕ بیٚیہِ ہا چھےٚ واریاہ فرق۔ مےٚ لیوٚکھ یہِ یَتَس سِکریٖنَس پٮ۪ٹھ لیوٚکھ مےٚ۔ یہِ ہا، یہِ ہا چھِ تَتھ غلط، بلکہِ چھُ یہِ ہا، بوٚڑ ہا۔ الحمدُ، الحمدُ چھُنہٕ کینٛہہ۔ آوا سمجھ؟ حرف، اَتھ پٮ۪ٹھ، اَتھ منٛز حرف حلقی شےٚ، ہمزہ ہا، عین ہا، غین خا۔ یِم چھِ حلقہٕ پٮ۪ٹھ نیران۔ یِمَن چھِ تَوَے وَنان حرف حلقی۔ آوا سمجھ؟ حرف حلقی شےٚ، ہمزہ ہا، عین ہا، غین خا۔ یِمَن کیٛاہ چھِ وَنان حرف حلقی؟ یِم چھِ حلقہٕ پٮ۪ٹھ ادا گژھان۔ اَتھ منٛز پوٚر اَسہِ ہا، الحمدُ۔ دوٚیِم چھُ لِلّٰہِ، سارنٕے پَے۔ پَتہٕ چھِ وَنان رَبِّ العالمین۔ رَبِّ العالمین چھُنہٕ کِہیٖنۍ، بلکہِ چھُ رَبِّ العالمین۔ راس پٮ۪ٹھ اگر زبر آسہِ، تھٲیِو حظ نظر، اگر راس پٮ۪ٹھ زبر پیش تہِ آسہِ نہ حظ، را گژھِ پوٗرٕ۔ پوٗرٕ مطلب گوٚو مۄچہِ آواز۔ الحمد للہ رب العالمین چھُنہٕ کینٛہہ، یا الحمد للہ رب العالمین چھُنہٕ کینٛہہ، بلکہِ چھُ صحیح طریٖقہٕ الحمد للہ رب ال۔ پتہٕ چھُ، نہ، گۄڈٕ کٔرِو حظ اَتھ ٹرٛاے تُہۍ، رب ال۔ زیر۔ نہ، تُہۍ پٔرِو حظ رب ال۔ رب ال۔ مگر گۄڈٕنِکۍ پٮ۪ٹھ، رب الس تام، گۄڈٕنِکۍ پٮ۪ٹھ۔ الحمد للہ رب ال۔ الحمد للہ رب ال۔ للہ رب ال۔ نہ، را چھِ مۄچہِ آواز۔ رب ال۔ الحمد للہ رب ال۔ وٕچھو، آیتہِ منٛز گژھن نہٕ جھٹکہٕ دِنۍ زٕہٕنۍ، کیٛازِ اَتہِ چھِ معنی تیوٗتاہ ڈلان۔ آیت چھِ مُکمل پَرٕنۍ، مگر کوٚت تام یوٚتام پَرُن چھُ یہِ۔ ہیٚچھنہٕ دوران ہٮ۪کو أسۍ کٔرِتھ کینٛہہ۔ ہیٚچھنہٕ پَتہٕ چھُنہٕ یہِ، یہِ چھُ غلط پَتہٕ رُکُن منٛز باگ۔ الحمد للہ رب ال۔ یوسف صٲب۔ الحمد للہ رب ال۔ را زبر، را، را۔ یہِ چھِنہٕ حظ یہِ ووٗٹھ یِم گژھان گول گژھان رَژھ کھنٛڈ۔ الحمد للہ رب ال۔ رب ال، را، را کَڑ حظ را۔ را چھُنہٕ کینٛہہ، را چھُ۔ الحمد للہ، الحمد للہ رب ال۔ بِلکُل، بیٚیہِ، بیٚیہِ۔ الحمد للہ رب ال۔ مگر ہاکھ ضروٗری حظ تُہۍ۔ عمر صٲب، تُہۍ۔ الحمد للہ رب ال۔ را گژھِ، ووٗٹھ گژھان گول۔ الحمد للہ رب ال۔ اشفاق صٲب۔ الحمد للہ رب ال۔ بیٚیہِ، بیٚیہِ رَژھ۔ الحمد للہ رب ال۔ وۄنۍ چھِنہٕ الحمد للہ رب العالمین چھُنہٕ کینٛہہ، رب ال، پَتہٕ چھُ عالمین۔ عالمین چھُنہٕ کینٛہہ۔ وٕچھِو حظ، عینَس تہٕ ہمزَس۔ عینَس تہٕ ہمزَس چھِ کھڑا زبر پٮ۪ٹھ کَنہِ حظ۔ آ، عالمین، ہمزَس تہٕ بیٚیہِ عینَس چھِ واریاہ فرق۔ أسۍ چھِ پَران عالمین۔ واریاہ فرق۔ وٕچھِو حظ، أسۍ چھِ پَران عالمین، اَصٕل چھُ عین کھڑا زبر آ۔ عالمین، عالمین چھُنہٕ کینٛہہ۔ کھڑا زبر۔ ہے کِنہٕ اَتہِ؟ وَن حظ، وَن حظ۔ کھڑا زبر۔ اچھا، عین زبر کھڑا۔ عین کھڑا زبر آ۔ آ، عین کھڑا زبر آ۔ عالمین، أتی رُکِو حظ۔ تھٲیِو حظ یاد، یہِ ترٛاوٕ گرُپَس۔ حروفِ مدہ چھِ ترٛےٚ۔ اوتام پوٚر حروفِ حلقی، حروفِ مدہ چھِ ترٛےٚ۔ الف مدہ، یا مدہ، واو مدہ۔ اَمہِ برٛونٛہہ یِمَن کیٛازِ چھِ وَنان حروفِ مدہ؟ تِکیٛازِ یِم چھِ یِوان زیٹھرٲوِتھ پَرنہٕ۔ گۄڈٕنیُک حروفِ مدہ چھِ ترٛےٚ، الف مدہ، یا مدہ، واو مدہ۔ یِمَن کیٛازِ وَنان حروفِ مدہ؟ تِکیٛازِ یِم چھِ یِوان زیٹھرٲوِتھ پَرنہٕ۔ مایکروفون گوٚو اَنمیوٗٹ حظ۔ حروفِ مدہ چھِ ترٛےٚ، ووٚن حظ اوٚتام مےٚ۔ آواز چھےٚ سارنٕے یِوان، حروفِ مدہ چھِ ترٛےٚ۔ اہن حظ۔ یہِ کیٛاہ چھِ؟ اشفاق صٲب، تُہۍ چھِو اَتھِ یِوان؟ بِلکُل، بِلکُل۔ یہِ کیٛاہ چھِ؟ حروفِ مدہ، حروفِ مدہ چھِ ترٛےٚ، الف مدہ، یا مدہ، واو مدہ۔ یِمَن کیٛازِ چھِ وَنان حروفِ مدہ؟ تِکیٛازِ چھِ یِم واو مدہ۔ الف مدہ، یا مدہ، واو مدہ، یِمَن چھِ تَوَے وَنان حروفِ مدہ، تِکیٛازِ یِم چھِ یِوان زیٹھرٲوِتھ پَرنہٕ۔ یہِ کیٛاہ کھیٖنچ کر پَڑھیں، مطلب زیٹھرٲوِتھ پَرنہٕ۔ أتی تھٲیِو الف مدہ کر گژھِ۔ الف مدہ گژھِ ییٚلہِ الفہِ برٛونٛہہ، ژھوٚرُے الفہِ برٛونٛہہ۔ الفہِ برٛونٛہہ کُنہِ تہِ حرفہٕ۔ عین زبر۔ نہ، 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 سُہ گوٚو بدل۔ الف، مےٚ ووٚن الف برٛونٛہہ۔ ہمزہ۔ مےٚ ووٚن الف برٛونٛہہ، الف گوٚو سُہ یَتھ نہ زبر، نہ زیر، نہ پیش۔ الف چھُ خٲلی آسان۔ ٹھیٖک۔ اگر تَتھ پٮ۪ٹھ، اَتھ وَنو بہٕ اَکھ چیٖز، یہِ گوٚو الف، اگر پَتہٕ زبر، زیر، پیش، دو زبر، دو زیر، دو پیش، کھڑا زبر، کھڑا زیر، الٹا پیش، جزم، تشدید۔ آوا سمجھ؟ حتیٰ کہ اگر پھیُر یوت پیٚیہِ، اَتھ چھِ ناو گژھان پَتہٕ چینج، اَتھ چھِ وَنان ہمزہ۔ آوا سمجھ؟ ہمزہ۔ اَتھ چھِ پَنٕنۍ ڈگری، اَتھ چھِ گژھان ناوٕے چینج۔ حرفِ مدہ چھِ ترٛےٚ، الف مدہ، یا مدہ، واو مدہ۔ یِمَن کیٛازِ وَنان حرفِ مدہ؟ تِکیٛازِ یِم چھِ یِوان زیٹھرٲوِتھ پَرنہٕ۔ یِم یِنو بغٲر أتھۍ منٛز حظ۔ الف مدہ کر گژھِ؟ ییٚلہِ الفہٕ برٛونٛہہ، ژھوٚرُے الفہٕ برٛونٛہہ کُنہِ حرفس پٮ۪ٹھ زبر آسہِ۔ مثال طور پر دِنہٕ مےٚ ییٚتَس، ہمزہ الف زبر آ، الفہٕ برٛونٛہہ چھُ ہمزہ پٮ۪ٹھ زبر۔ نہ حظ؟ یعنی بہٕ نوٗن الف زبر نا، اگر یہِ ہیٚچھ کَڑون أسۍ، نوٗن پلس الف نوٗن پٮ۪ٹھ زبر، الفہٕ برٛونٛہہ چھُ نوٗن پٮ۪ٹھ زبر۔ چھِ حظ الفہٕ برٛونٛہہ زبر؟ ٹھیٖک۔ یعنی بہٕ ییٚتَس دال الف زبر، الفہٕ برٛونٛہہ چھُ زا پٮ۪ٹھ زبر، الف مدہ، یعنی بہٕ جیٖم الف زبر جا، الفِ برونٛہہ جیٖم زبر۔ یعنی بہٕ فا الف زبر فا، را، فا زبر فا، را الف زبر را، فرا، غین زبر غا، فراغ، را الف زبر را، الفِ برونٛہہ چھُ را پٮ۪ٹھ زبر۔ گوٚو، حرفِ مدس چھِ الف مدہ یا مدہ واو مدہ، اتھ منٛز پوٚر الف مدہ اسہِ۔ الف مدہ گژھِ ییٚلہِ الفِ برونٛہہ کُنہِ تہِ حرفِ پٮ۪ٹھ زبر آسہِ۔ دوٚیِم پوٚر اتھ منٛز اسہِ زبر آسہِ۔ ونان تہِ، اور حرفِ مدہ تیٚلہِ ییٚلہِ یِمن چھِ حرفِ مدہ توے ونان، تِکیازِ یِم چھِ یِوان زیٹھٕ رٔٹۍ پرنہٕ۔ گٔیَس زٕ۔ ترٛیٚیِم پوٚر اسہِ، الف چھُ ہمیشہِ خٲلی آسان۔ یتھ الفِ پٮ۪ٹھ زبر زیر کانٛہہ تہِ نۄقطہٕ آسہِ، تتھ چھُ یِوان ہمزہ یِوان پرنہٕ۔ الف زبر اَ نہٕ کینٛہہ، الف زیر اِ نہٕ کینٛہہ، الف پیش اُ نہٕ کینٛہہ، بلکہِ ہمزہ زبر آ، ہمزہ زیر ای، ہمزہ پیش اوٗ۔ آوا سمجھ؟ اتھ دوران پوٚر بیٚیہِ حرفِ حلقی شےٚ، ہمزہ ہا، عین ہا، غین خا۔ تھاو حظ یاد۔ گوٚو الف مدہ۔ یا مدہ۔ یہِ تھاو أسۍ یاد، یہِ چھُنہٕ حظ یہِ لۄکوٗٹ دال آسان؟ ییٚکیٛاہ یہِ لۄکوٗٹ دال۔ آو حظ اَتھِ؟ اہن حظ، آ، فیس یُس نِش چھُ۔ آ، بہٕ تھاوٕ یَتھ یہِ لۄکوٗٹ دال، اَتھ چھِ وَنان جزم۔ یَتھ پٮ۪ٹھ یہِ پیٚیہِ، تَتھ چھِ وَنان ساکِن۔ جزم۔ یَتھ پٮ۪ٹھ یہِ پیٚیہِ، تَتھ چھِ وَنان ساکِن۔ اَتھ تھٲیزیو یاد حظ۔ یہِ لۄکُٹ دال، اَتھ چھِ وَنان جزم، یَتھ پٮ۪ٹھ یہِ پیٚیہِ، تَتھ چھِ وَنان ساکِن۔ اگر لامَس پٮ۪ٹھ پیٚیہِ، گوٚو لام ساکِن، اگر قافَس پٮ۪ٹھ پیٚیہِ، قاف ساکِن، باہَس پٮ۪ٹھ با ساکِن، الفہٕ وغٲر، الفہٕ وغٲر، قاف ساکِن۔ الفَس وغٲر، الفہٕ سبق ہیٚتھ برونٛہہ کُن۔ باہَس پٮ۪ٹھ پیٚیہِ با ساکِن، دالَس پٮ۪ٹھ دال ساکِن، اگر نوٗنَس پٮ۪ٹھ پیٚیہِ نوٗن ساکِن۔ یہِ چھُ آمُت الف مدہ گوٚو کلیئر سارنٕے۔ اشفاق صٲب، سُہ گوٚو کلیئر؟ آ، بِلکُل۔ تۄہہِ گوٚو حظ عمر صٲب؟ اہن حظ، آ۔ بہٕ پَرٕ نَیہِ تیٚلہِ، اگر نہٕ گوٚو۔ یُس نہ، ٹھیٖک حظ چھُ۔ اگر بیٛاکھ تعلیٖم اَکھ دِیِو۔ کینٛہہ چھُنہٕ۔ أسۍ پَرو الف مدٕے یوت آز، صُبحَس کَرو یا مدس سٹارٹ۔ ٹھیٖک حظ چھُ۔ تھٲیِو حظ نظر۔ حرفِ مدہ چھِ ترٛےٚ۔ الف مدہ، یا مدہ، واو مدہ۔ یِمَن چھِ حرفِ مدہ تیٚلہِ تَوَے وَنان، تِکیٛازِ یِم چھِ یِوان زیٹھٕ رٔٹۍ پَرنہٕ۔ بیٚیہِ تھاو حظ یاد، حرفِ مدہ چھِ ترٛےٚ۔ اَمہِ برٛونٛہہ وٕچھو أسۍ حرفِ مدہ، اَتھ کیٛازِ وَنان حرفِ مدہ؟ تِکیٛازِ یِم چھِ یِوان زیٹھٕ رٔٹۍ پَرنہٕ۔ پَگاہ زَن پَرنٲیِو کُنہِ تُہۍ تہِ سوال کٲنٛسہِ، کینٛہہ قٲیدٕ وٲیدٕ، تُہۍ ؤنِو تُہۍ حرفِ مدہ، تَتھ چھِ نمبر 4 حرفِ مدہ۔ سوال حرفِ مدہ کیٛازِ وَنان حرفِ مدہ؟ تِکیٛازِ یِم چھِ یِوان زیٹھٕ رٔٹۍ پَرنہٕ۔ چھِ حظ ییٚکیٛاہ حرفِ مدہ چھِ تَوَے وَنان حرفِ مدہ، تِکیٛازِ یِم چھِ یِوان زیٹھٕ رٔٹۍ پَرنہٕ۔ وۄنۍ چھُ حرفِ مدہ ترٛےٚ، الف مدہ، یا مدہ، واو مدہ۔ الف مدہ گژھِ ییٚلہِ الفہٕ برٛونٛہہ زبر آسہِ۔ الفہٕ برٛونٛہہ کُنہِ تہِ حرفہٕ پٮ۪ٹھ زبر آسہِ۔ ییٚکیٛاہ چھِ واو الف زبر وا، الفہٕ برٛونٛہہ چھُ واو پٮ۪ٹھ زبر۔ بہٕ نِمہٕ ضاد الف زبر ضا، نِمہٕ ہیٚچھ کٔرِتھ ضاد پلس الف گوٚو ضاد الف زبر ضا، ضاد پٮ۪ٹھ زبر۔ گوٚو الفہٕ برٛونٛہہ آسہِ ضادس پٮ۪ٹھ زبر۔ چھِ حظ ٹھیٖک؟ بیٚیہِ چھِ حظ وَنُن؟ اہن حظ سر۔ بس حظ گوٚو حظ کلیئر۔ نہ، اشفاق صٲب۔ بِلکُل کلیئر۔ نہ، بہٕ وَنہٕ بیٚیہِ، اگر تُہۍ، أسۍ تھاوو اَکھ اَکھ آیت پَران، تُہۍ ؤنِو کلیئر گوٚوا، بہٕ وَنہٕ بیٚیہِ تیٚلہِ۔ نہ، کلیئر حظ گوٚو۔ عمر صٲب۔ اہن حظ سر، کلیئر گوٚو۔ تھاو حظ یاد۔ اہن حظ، گوٚو حظ۔ اکھ منٹ حظ۔ أسۍ چھِ پَران الحمد للہ رب العالمین۔ پوٚرُس اَکٕے آیت۔ الحمد للہ رب العالمین۔ حالس سۭتۍ یِتھَے کٔنۍ یاد، عین کھڑا زبر آ، کھڑا زبر، کھڑا زیر، الٹا پیش چھُ حرف مدہ ہم برابر۔ اوٚتام ووٚن حرف مدہ چھُ یِوان زیٹھٕ رٔٹۍ پرنہٕ، گوٚو کھڑا زبر، کھڑا زیر، الٹا پیش تہِ یِم زیٹھٕ رٔٹۍ پرنہٕ، یی نہٕ حظ؟ تِکیٛازِ یہِ کیٛاہ چھُ یِمن ترٛےٚ، کھڑا زبر، کھڑا زیر، الٹا پیش کیٛاہ چھُ حرف مدہ ہم برابر؟ تِکیٛازِ یِمن چھِ سیم پنٕنۍ آواز آسان۔ گوٚو ییٚتہِ چھُ عالم، عالمین چھُنہٕ کینٛہہ، بلکہِ چھُ الحمد للہ رب العالمین۔ میٖن یا مدہ۔ یہِ پَرو صُبحس اِنشاءاللہ، مگر چھِ میٖن، میٖم یا نوٗن زیر میٖن۔ تھٲیِو نظر، الحمد للہ رب العالمین نہ اوس۔ اَسہِ کیٛازِ پوٚر الحمد للہ رب العالمین؟ وٕچھِو حظ، زبر زیر پیش۔ اَتٮ۪ن حظ چھُ رُکُن۔ نہ، پگاہ زانو کٲنٛسہِ کیٛازِ چھُ رُکُن۔ کِنہٕ حظ؟ تھٲیِو نظر۔ یَتھ گول تَتھ چھُنہٕ حظ یہِ، یہِ کوٚر انڈرلاین، یہِ چھُ گول تَتھ آسان آیت۔ اَتھ پٮ۪ٹھ چھُ 1، 2، قرآن منٛز آسان کینٛہہ تہِ لیکھِتھ، چھُنہٕ حظ؟ اَتھ چھِ أسۍ یِوان سارنٕے۔ آ، بِلکُل۔ اَتھ چھِ وَنان آیت۔ آیتہِ جایہِ چھِ پرٛٮ۪تھ جایہِ رُکُن آسان۔ وۄنۍ ییٚتٮ۪ن کانٛہہ رُکہِ تہٕ کیٛازِ، تَتٮ۪تھ تہِ ہیٚکہِ پٔرِتھ سُہ آرام سان، مگر رُکُن کیٛازِ چھُ؟ وٕچھِو حظ، زبر، زیر، پیش، دو زبر، دو زیر، دو، نہ، دو زیر وغٲر، زبر، زیر، پیش، دو زبر، دو پیش، دو زیر وغٲر۔ بیٚیہِ تھاو حظ یاد، زبر، زیر، پیش، دو زبر، دو پیش۔ یِمن پٮ۪ٹھ اگر یِم اکھ، زٕ، ترٛےٚ، ژور، اگر یِم پانٛژھ پٔتمِس حرفس پٮ۪ٹھ آسن، لاسٹ کِس حرفس پٮ۪ٹھ، یہِ حرف چھُ پٮ۪وان ساکن بناوُن۔ مطلب، ساکن حرف چھُ پرٛٮ۪تھ ساتہٕ آسان اَمہِ برٛونٛہمِس حرفس آسان تابعدار۔ یعنی کہِ اصلی چھُ الحمد للہ رب العالمین۔ اَسہِ پوٚر الحمد للہ رب العالمین۔ میٖم یا نوٗن زیر میٖن۔ آوا سمجھ؟ میٖم زیر نوٗن زیر۔ یوسف صٲب، تُہۍ پٔرِو گۄڈٕ یہِ آیت سٲلِم، اَصٕل پٲٹھۍ مےٚ پَرنوو۔ الحمد لله رب العالمين. را کٔرِو پوٗرٕ، بیٚیہِ کٔرِو ہا تہِ حظ۔ الحمد لله رب العالمين. عمر صٲب۔ الحمد لله رب العالمين. عین کٔرِو ہا چہِ جایہِ۔ عین گژھِ مَچہِ آواز نیرُن۔ آلمین۔ الحمد لله رب العالمين. شوق صٲب۔ الحمد لله رب العالمين. چھُ حظ تۄہہِ یہِ پانے سمجھ کٕم حروٗف چھِ موٚٹ پَرٕنۍ؟ خا، صاد، ضاد، غین، طا، قاف، ثا۔ وٕچھِو حظ، خا، صاد، ضاد، غین، طا، قاف تہٕ ظا۔ آوا سمجھ؟ یِم حروٗف چھِ پرٛٮ۪تھ وِزِ پَرٕنۍ مَچہِ آوازِ منٛز۔ پوٗرٕ مطلب، فی الحال تھٲیِو یاد مَچہِ آوازِ منٛز۔ یِمَن چھِ وَنان حروٗف مستعلیہ، حروٗف مستعلیہ چھِ یِوان ہمیشہِ پوٗرٕ پَرنہٕ مَچہِ آوازِ منٛز۔ فیضان صٲب۔ فیضان۔ وٕچھِو حظ، آز پوٚر تۄہہِ الحمد للہ رب العالمین۔ پوٚرُو حظ؟ اَمہِ برٛونٛہہ پَرناو أسۍ اعوذ باللہ من الشیطان الرجیم، چھُنہٕ کِہیٖنۍ حظ۔ اعوذ باللہ من الشیطان الرجیم چھُنہٕ کِہیٖنۍ۔ یُس تُہۍ پٔرِو گۄڈٕ اعوذ باللہ من الشیطان۔ أعوذ بالله من الشيطان الرجيم. تان تھٲیزیو یاد حظ تُہۍ۔ عمر صٲب۔ اہن حظ۔ ژٕ پَر حظ اعوذ باللہ۔ أعوذ بالله من الشيطان الرجيم. ڈاکٹر صٲب۔ أعوذ بالله من الشيطان الرجيم. فیضان صٲب۔ آ، ؤنِو حظ سر۔ پٔرِو حظ اعوذ باللہ من الشیطان۔ أعوذ بالله من الشيطان الرجيم. وٕچھِو حظ، اکثر چھِ غلطی کران أسۍ، أسۍ چھِ پران اعوذ باللہ من الشیطان الرجیم، چھُنہٕ حظ؟ اصلی چھُ اعوذ باللہ من الشیطان، طا کھڑا زبر طا۔ اعوذ باللہ من الشیطان، اعوذ باللہ من الشیطان۔ یِتھَے کٔنۍ چھِ حظ، یہِ چھُ طا کھڑا زبر طا، نہ کہِ طا، طا نوٗن۔ أسۍ چھِ پَران اعوذ باللہ من الشیطان الرجیم۔ طان گژھِ نہٕ گژھُن کینٛہہ، بلکہِ گژھِ طا گژھُن۔ اعوذ باللہ من الشیطان الرجیم۔ طان گوٚو نہٕ حظ، گوٚو غلط۔ طا چھُ الگ، نوٗن چھُ الگ۔ اعوذ باللہ من الشیطان الرجیم۔ اشفاق صٲب، گۄڈٕ کٔرِو تُہۍ سٹارٹ یہِ۔ أعوذ بالله من الشيطان الرجيم. طان الرجیم، چھُنہٕ حظ ٹھیٖک؟ آ، عمر صٲب۔ طان الرجيم. أعوذ بالله من الشيطان الرجيم. یوسف صٲب، تُہۍ پٔرِو حظ وۄنۍ۔ أعوذ بالله من الشيطان الرجيم. طان گژھِ نہٕ گژھُن کِہیٖنۍ حظ۔ فیضان صٲب، تُہۍ پٔرِو۔ أعوذ بالله من الشيطان الرجيم۔ بِلکُل۔ وٕچھِو حظ، گۄڈٕ ووٚن بہٕ حرفن منٛز پوٚر تۄہہِ آز حرفِ مدہ۔ بس یِتُے حرفِ مدہ، الف مدہ، یِتُے یوت پوٚرُو تۄہہِ۔ بیٚیہِ پوٚرُو حرفِ حلقی شےٚ، بیٚیہِ حرفِ مستعلیہ، یِتُے حظ پوٚرُو تۄہہِ۔ آیتہِ منٛز پوٚرُو تۄہہِ أعوذ بالله من الشيطان الرجيم، بیٚیہِ پوٚرُو تۄہہِ الحمد لله رب العالمين۔ مگر دۄہس گژھِ ٹرٛاے اَتھ کَرٕنۍ توتہِ حظ۔ اگر ویٖڈیو تہِ آسہِ وٕچھُن، بہٕ ترٛاوٕ گرُپس منٛز تہِ یہِ حظ، یہِ ییٚمیُک ویٖڈیو۔ ٹھیٖک چھُ حظ۔ دۄہس کم سے کم وٕچھُن الحمد لله رب العالمين۔ اگر موبایلس پٮ۪ٹھ دۄہس، دۄہ دِیِو تُہۍ 5 مِنٹ دِیِو تُہۍ قرآنس سۭتۍ حظ۔ وۄنۍ وٕچھِو پانے حظ۔ تۄہہِ نہ حظ ترٛووُے نہٕ راتھ تہِ ما ترٛووُ تۄہہِ سُہ کِہیٖنۍ۔